ژٕ اوسُکھ اصل لڑکہٕ، مگر أمۍ غنی نہِ کورِ ڈٲلۍ ژےٚ کٲڑۍ۔ غنیَن کیٛاہ اوسُے ژےٚ کھیوٚمُت ڈاڈیا؟ ژٕ چھُکھ تٔمِس بِچارَس پَتہٕ لوٚگمُت۔ بیوقوٗف! کلام کران اورٕ فضوٗل۔ زٕ پونٛسہٕ لَگہِ مٔہنیوٗ۔ أہٕنٛزِ پٮ۪ٹھ چھُس غُصہٕ کھسان۔ ہتا ٹاٹھیا، کتھ چھُکھ شور تُلان؟ أمۍ غنیَن بِچارَن کیٛاہ کوٚر؟ ژٕ چھُکھ وَنان مےٚ وِزِ وِزِ، أمۍ چھُ ژےٚ کاڑٮ۪ن کیٛاہ تام بوٚرمُت۔ ہتا ٹاٹھیا، سُہ کیٛاہ بَرے مےٚ کاڑٮ۪ن؟ ہتا یہِ ہا چھُ دِل۔ اَتھ دِلَس سۭتۍ چھَنہٕ یِوان زبردستی کرنہٕ۔ بیٚیہِ وَنان چھُکھ ژٕ، دُپوس چھُنہٕ مۄہنیو۔ ہتا ٹاٹھیا، یُس ہا مران چھُ ییٚتہِ، ییٚلہِ ہا تور کِس عالمس چھُ گژھان، ژٕ وَنتا مےٚ، تَمہِ ساتہٕ تہِ چھا گژھان سۄ پنٕنۍ دولت ہٮ۪تھ تور؟ ہتا تَمہِ ساتہٕ تہِ چھِ تٔمِس تِمے 2.5 گز کفنہٕ نیُن، یہِ اکھ أمیٖر تہِ نِیہِ تہٕ اکھ غریٖب تہِ نِیہِ۔ مگر آز کل نہ سُہ ٹاٹھیا کٲنٛسے یاد۔ غنیا چھُ غریٖب، مگر ٹاٹھیا، مگر مےٚ ہا باسان، أزکِس وقتس منٛز چھِ أمیٖرٕے غریٖب تہٕ غریٖب چھِ أمیٖر۔ ییٚمِس ہا ٹاٹھیا أزکِس وقتس منٛز دِل آسہِ نا بوٚڑ، سُہ نہ چھُنہٕ غریٖب آسان۔ کر بکواس بنٛد۔ مہ لاگے پِن پھِر یوکُن ترٛاو۔ بوز کتھ۔ ییٚلہِ حظ ژٕ وَنان چھُکھ بہٕ کَرٕ یہِ رِشتہٕ، پگاہ آسہِ اَکہِ اَندٕ یہِ غنی، دُپوٗسِن مۄہنیو دُپوٗسِن۔ بیٚکہِ اَندٕ آسہِ غلام حسن۔ اورٕ یی بیٛاکھ۔ سُہ ما وَنہِ، یہِ کیٛاہ وٲتی؟ بہٕ وَنہٕ سا أمِس دُپوٗسِن مۄہنِوِس، یہِ گوٚو غلام حسنُن سوٚنۍ۔ ییٚمہِ ساتہٕ سۄ یِتھے اَکٕے درٛاے چھےٚ گژھان، سۄ چھُنہٕ ہٮ۪کان دِتھ۔ سُہ یی بیٚیہِ غلام حسنَس نِش۔ غنی چاہے ہوٚل چھُ، کوٚل چھُ، چاہے غریٖب چھُ، سُہ چھُ عرفانس۔ ژےٚ نہٕ کینٛہہ، میٲنِس قبیٖلس نہٕ کینٛہہ۔ بوز لالا، غنیَن آسیا مِٹھٲے کٔرمٕژ، تِم ما یِن تورٕکۍ پٔژھۍ مےٚ مِٹھٲے ہٮ۪تھ۔ تَتھ نہ رُکایہِ نہٕ کٕہٕنۍ، تَتھ نہ ہیٚکہِ نہٕ دُنیہُک کٕہٕنۍ تہِ طاقت رُکٲیِتھ، صرف خۄدایَس وَرٲے۔ خۄدایہِ چھُ تقدیٖر بدلاوان۔ باقٕے دُنیہٕکۍ خلق نہ چھِ بدلاوان وۄنۍ۔ پَتہٕ گوٚو صوبیا جانَس چھِ رِشتہٕ کَرُن۔ تَمہِ ساتہٕ ژھٲنٛڈۍ ژٕ سُلہِ گَرِ گَرٕ، عرفان نہ کٔری نہٕ تَتہِ۔ بیٚہہ خۄدایَس حوالہٕ۔ ہتا تیٚلہِ ہا پیٚیہِ کرٛہُن شیٖن، ییٚلہِ بہٕ تَتھ مِٹھایہِ دِمَے تور واتنہٕ۔ غلام حسن ہا چھُ وَنان، تَمہِ برونٛٹھٕے ہا کَرَے قبر۔ تیٚلہِ ہا چھُنہٕ غلام حسن ناو، ییٚلہِ نہٕ سۄ مِٹھایو تَمہٕے تھاوَے غنی شخصس۔ ژےٚ چھِ آز تہِ کَرُن ڈاکٹر صٲبَس سۭتۍ تہٕ پگاہ تہِ۔ وٕچھ، مےٚ دوٚپ خبر کیٛاہ آسٮ۪س، کُنہِ جایہِ ما چھُ سودا کَرُن، تَمہِ موٗجوٗب بُلوونَس اور۔ تَے نیر بیٚہہ پانَس ژھۄپہٕ کٔرِتھ۔ وُنہِ تہِ چھُکھ نہٕ ژٕ پھٕٹان۔ وۄنۍ ہا تھٲیزِ اَکھ کَتھ میٛٲنۍ یاد، چاہے وۄنۍ کُس تہِ اَتھ گیمہِ منٛز یی، فلکَس نہ ہیٚکہِ نہٕ مےٚ نِش کٕہٕنۍ جُدا کٔرِتھ۔ چاہے مےٚ کینٛہہ تہِ پیٚیہِ کَرُن، پَنٕنۍ پراپرٹی اگر پنٛنِس رِشتہٕ دارَن پیٚیہِ مےٚ اَمہِ باوجوٗد دِنۍ، سۄ تہِ دِمَکھ، مگر فلک نہ ہٮ۪کان نہٕ بہٕ ترٛٲوِتھ پانَس نِش جُدا کٔرِتھ۔ وۄنۍ یہِ گژھٮ۪س تہِ گژھٮ۪س۔ وۄنۍ تَگہِ مےٚ پانَے لِپٹاوُن یہِ قٕصہٕ۔ غنی چاہے غریٖب چھُ چاہے کینٛہہ چھُ، سُہ چھُ عرفانَس۔ احساس تہِ چھُنہٕ أمِس گژھان۔ خبر یہِ کورِ مٔہنیوٗ ما چھُ پیاران۔ ہُنی ٲس بِہِتھ تۭرِ منٛز ییٚتٮ۪ن۔ تِژھ لٔج مےٚ تۭر، مےٚ دٔدۍ کھۄر تۭرِ سۭتۍ۔ کیٛاہ گوم، کیٛاہ گوم؟ خۄدایا رحم۔ پاور تہِ چھُ شاید آمُت۔ وۄنۍ گٔژھ یہِ فلک کوٗر آسٕنۍ گرٕ آمٕژ۔ یہِ چھِ پٮ۪وان تہٕ پٮ۪وان۔ یہِ پیٚیہِ تھاوُن چَندسٕے منٛز۔ بَلاے، ٹٮ۪نشَن سۭتۍ چھُنہٕ یاد تہِ روزان۔ بہتر چھُ گرٕ دورُن۔ السلام علیکم۔ وعلیکم السلام۔ ہے، تسلام کر پتہٕ، ہے۔ بہٕ اوسُس دَپان، ژٕ گوٚژھ مےٚ سَمکھُنُے۔ کیٛازِ حظ، خٲرٕے چھا حظ؟ ہے، اَہَن خٲرٕے ہا۔ مےٚ گٔے 20 دۄہ پرٛاران۔ مےٚ سَمکھَکھ ژٕ۔ اَہَن حظ، مےٚ وَن حظ ژٕ، بہٕ چھُس نا پننہِ گرِ آسان، بیٚیہِ کَتہِ آسہٕ؟ ژٕ وَن تہٕ مےٚ اَکھ کَتھ، ژٕ کَم خواب چھُکھ وٕچھان؟ کیٛاہ خواب؟ ژٕ وَن تہٕ مےٚ خٲرٕے چھا؟ ژےٚ کِتھَے کٔنۍ ورگووُتھ یہِ عرفان؟ ژےٚ خیالا کینٛہہ؟ مےٚ چھُنہٕ ورگلومُت کٕہٕنۍ۔ مےٚ چھُ عرفانس سۭتۍ رِشتہٕ کوٚرمُت۔ بٔچی، مےٚ وَن تہٕ ژٕ کیٛاہ واتَکھ تَس؟ ہتا ژٕ وَن تہٕ مےٚ اَکھ کَتھ۔ اگر ژےٚ عرفانس سۭتۍ رِشتہٕ کوٚرمُت چھُے، ژےٚ چھےٚ پتہ بہٕ کیٛاہ واتَس؟ مےٚ چھَنہٕ پتہ کینٛہہ ژٕ کیٛاہ واتَس۔ وۄنۍ وَن ژٕے ژٕ کیٛاہ واتَس؟ ہے، بہٕ واتہٕ أمِس پیٚتٕر۔ ژےٚ چھُنا کورِ ووٚنمُت؟ سُہ کیٛاہ واتہِ أمِس؟ کِنہٕ کِہیٖنۍ نہٕ؟ پکان چھُ خلیل صٲب۔ مےٚ وَن تہٕ ژٕ کَتھ، ییٚلہِ نہٕ بہٕ زانَتھ ژٕ، تہٕ مےٚ کیٛاہ وَنہِ ہے کوٗر، سۄ کَتہِ زٲنی ژےٚ؟ ہے، کیٛاہ چھُکھ وَنان؟ بہٕ زانہٕ تُہُنٛد آمُت اَکہِ لَٹہِ۔ ژٕ نا لوگُن تَتہِ اَتھِ۔ ژےٚ آسی مےٚ ہِڑِ کۄکُر کوٚڑمُت۔ یہِ چھُکھ وَنان بہٕ کَتہِ زانَتھ؟ مےٚ نہ حظ چھَنہٕ اَمہِ دٔلیٖلہِ ہٕنٛز پَے کینٛہہ۔ مےٚ چھُنہٕ وٕنیُک تام عرفان صٲبَن ووٚنمُتُے، مےٚ چھُ بیٚیہِ کانٛہہ۔ تیٚلہِ کِتھَے کٔنۍ کوٚر ژےٚ جُرت یہِ رِشتہٕ کَرنُک؟ ہتا یارٕ، مےٚ وَن تہٕ ژٕ خۄدا را، رِشتہٕ چھُنا کَرُن؟ أکِس کورِ مٲلِس چھُنا رِشتہٕ کَرُن؟ ہے، بوز کَتھ۔ رِشتہٕ اوس کَرُن، مگر یہِ چھُ پٮ۪وان کَرُن سوٗنٛچِتھ سَمجِتھ۔ کُجا ژٕ تہٕ کُجا عرفان؟ ژٕ وَن حظ مےٚ، بہٕ نہ حظ چھُس نہٕ یور رِشتہٕ ہٮ۪تھ گوٚمُت تَس کینٛہہ۔ تٔمی چھُ مٔنٛزِم یور سوٗزمُت میون گَرٕ، میٲنِس گَرَس منٛز چھُ رِشتہٕ منٛگنہِ آمُت۔ وۄنۍ چھےٚ مےٚ یِہوٚے غلطی، یِہوٚے بَنیوس بہٕ قصوٗروار۔ ہے، بوزو کَتھٕ طوطا، ژےٚ چھےٚ کَتھٕ آمژٕ؟ نہ، اَمہِ رِشتٕچ کَتھ کَرَکھ بار بار ژٕ۔ تٔمِس حظ چھِ عرفان صٲبَس کَرُن رِشتہٕ پانیارَس منٛز۔ اگر ہا بارِ دُبار اَمہِ رِشتٕچ کَتھ کٔرٕتھ، یہِ ہِڑِ گۄگُل اَنَے مُلہٕ کٔڑِتھ۔ یِم خواب ژٕ وٕچھان چھُکھ، یِم خواب مہٕ وٕچھ کینٛہہ۔ ژےٚ اَکھ شِکَس لداخ چھُکھ، شِفا چون رِشتہٕ تہٕ عرفان صٲبُن رِشتہٕ۔ دٮ۪ماغ منٛز کَڑ یہِ کیوٚم۔ بہٕ کَرٕ معلوٗم ییٚتہِ گامَس منٛز غلام حسن کَس چھِ وَنان۔ راتَے اوسُکھ پھیران ڈیرٕ پَتہٕ ڈیرٕ۔ وٕنکٮ۪س بَنیٛاکھ وۄنۍ کۄس تام بَلاے۔ چون طاقت چھا اَسہِ سۭتۍ رِشتہٕ کَرُن؟ نِراش، شِکَس لداخ۔ بٔڑۍ خواب وٕچھان، کۄلہٕ شِکَس لد۔ خواب تھاوَے خواب چے جایہِ، اگر اوسُم ناو غلام حسن۔ اے میانہِ خۄدایا، غریٖبَس چھے یَتھ دُنیاہَس منٛز یِہوٚے بے قدری۔ فلک تہِ چھےٚ پیاران۔ أمِس آسہِ بِچارِ تۭر لٔجمٕژ۔ او کیٛاہ آب۔ کیٛاہ آب۔ اوہ، اوہ، یوٗت ٹایم چھا لگان؟ تۭرِ سۭتۍ مۄیَس بہٕ ییٚتٮ۪ن۔ سوری فلک، تھوڑا گوٚم لیٹٕے پہم۔ تہٕ کیٛاہ سوری؟ ہتے، زور نے کوٚرُم نہٕ کینٛہہ۔ ٹایم گوٚم تھوڑا لیٹ پہم، نتہٕ کَریم کوٗشِش جلدی یِنٕچ۔ بہٕ تہِ نہ یِمہٕ ہا نہٕ یور کینٛہہ، مگر یُس ژےٚ مےٚ یہِ قسم تھوٚومُت، اَمی قسمہٕ نہ أنِس بہٕ یور۔ ہتے فلک، دِلن نے کوٚر نہٕ برداش یہِ سچٲے وۄنۍ ییٖژ چھُپِتھ تھاوٕنۍ۔ مےٚ دوٚپ، از وَنے بہٕ ژےٚ یہِ سچٲے۔ خبر کرکھا میانٮ۪ن کتھن پٮ۪ٹھ بھروسہٕ کِنہٕ نہ۔ مےٚ چھُ پتہ، ٹٲٹھۍ سٕنٛدۍ تور یِنن کۭژاہ پریشٲنی ٲس ژےٚ تُجمٕژ۔ ہاے فلک، عرفانن ہے سوٗز نہٕ سُہ پانہٕ کینٛہہ، مگر ژےٚ ہے سوٗنٛچُتھ تتھ رِزن، خبر یہِ چھُ عرفانن سوٗزمُت پانے۔ مگر سچٲے چھےٚ یہِ، مےٚ نَے سوٗز نہٕ سُہ پانہٕ تور۔ سُہ چھُ پانے تور آمُت۔ ژٕ وَن تہٕ مےٚ اکھ کتھ، ژےٚ کتہِ چھِ پَے چون پیٚتر اوس میون گرٕ آمُت؟ کر ژھۄپہٕ، بیٚیہِ چھُکھ بکواس کران۔ ییٖتِس کالس تٔمِس وننہٕ آو، سُہ کِتھ پٲٹھۍ آو میون گرٕ؟ ہتے فلک۔ بیٚیہِ چھُس بہٕ آز دۄبے بوزان، پیٚتر، یہِ کپٲرۍ آو پیٚتر چون؟ أمۍ سٕنٛزو کتھو کوٚر مےٚ دٮ۪ماغ تہِ خراب۔ مےٚ چھا پَے دٔلیٖل چھےٚ یہِ؟ یہِ گوٚو طوٗفان۔ أکِس غریٖبس، أکِس غریٖبس یِم تانہٕ دِنہِ۔ گۄڈٕ کیٛاہ وَنہٕ بہٕ؟ یہِ چھِنہٕ اَمے ساتہٕ نیران۔ یِیِن اورٕ۔ آز وَنَس دٔلیٖل۔ یہِ چھا ٲسمٕژ دٔلیٖل؟ مےٚ چھَنہٕ وٕنیُک تام پَیی۔ یہِ گوٚو طوٗفان أکِس غریٖبَس پٮ۪ٹھ بِچارَس۔ أمیٖر دِن أمِس تانہٕ۔ ہتا غلام حسنا، ژےٚ چھیا پَے غنی چھُ غریٖب؟ غنیَس اَنہٕ بہٕ سَکھ۔ وۄنۍ ہا گژھی تَرُن فِکرِ، غنی کَتھ چھُ وَنان۔ وۄنۍ ہا ہاوَے تہٕ بہٕ اَمِچ دٔلیٖل۔ کینٛہہ چھُنہٕ پرواے۔ ہتے فلک، عرفانن ہے ووٚنُے ژےٚ تَمہِ ساتہٕ تہِ پوٚز، مےٚ چھُنہٕ کٕہٕنۍ۔ تہٕ وٕنکیٚس تہِ اوسے پوٚز وَنان، مےٚ نَے چھُنہٕ کٕہٕنۍ۔ وۄنۍ ہے باسیٛا تِمن، عرفانن کٔر ترقی۔ عرفان ہیوٚت کُنہِ جایہِ رِشتہٕ کَرُن۔ اَدٕ فلک، پَنٕنۍ ہے درٛاے نٔنۍ۔ ژےٚ ہے بٲسی، عرفانن چھُ پِتٕر تور سوٗزمُت۔ ہتے، تَتھ ہا چھُم خۄدا گواہ۔ مےٚ نہ چھُے نہٕ سُہ پانَس سوٗزمُت۔ ہتے فلک، سُہ دۄہ کر یاد، ییٚمہِ ساتہٕ نہٕ عرفانس پنُن اوس کٕہٕنۍ۔ پتہٕ ژےٚ سۭتۍ، تی ہا چھُ وٕنکیٚس یاد پٮ۪وان، ییٚلہِ ژٕ ونان چھےٚ عرفان، یہِ رِشتہٕ نا گژھِ۔ یِم کتھٕ بوٗزِتھ ہا چھُم أنٛدری جگر ژھٮ۪نان۔ سونٛچان چھُس، فلک، اگر ژےٚ بیٚیہِ ترٛووُتھ ساتھ مےٚ دیُن، مےٚ چھُ باسان، عرفان بنہِ بیٚیہِ تہِ تی، عرفان بنہِ بیٚیہِ تہِ یہِ اوس۔ بیٚیہِ چھُ مُشکِل وۄنۍ میون زِندٕ روزُن، تِکیٛازِ مےٚ چھِ پٮ۪وان تِم سِتم یاد۔ فلک، ییٚلہِ بہٕ گرٕ کوٚڑہَس، گرِ کوٚڑہَس دَکہٕ دِوان دِوان، مگر سۄے ہسا چھَکھ ژٕ اکھ جان، ییٚمۍ بہٕ بدلووُس۔ فلک، ژٕ کَتہِ مَشکھ مےٚ؟ عرفانن ہے تھوٚو نہٕ وٕنیُک تام ژےٚ نِش کانٛہہ تہِ کَتھ چھُپٲیِتھ۔ بہٕ یہِ کران اوسُس، بہٕ اوسُس چانہِ خٲطرٕ اَصلٕے سونٛچان، خاص کر ٹٲٹھۍ سٕنٛدِ خٲطرٕ۔ عرفانن ہے تھووُے نہٕ اَمہِ محبتُک قسم کٕہٕنۍ تہِ کَتھ ژوٗرِ۔ یِہوٚے کَتھ آیَس بہٕ وٕنہِ ژےٚ سۭتۍ شِیر کرنہِ۔ فلک، یہِ چھے سچٲیی۔ وۄنۍ ژٕ مان یا نہ مان، عرفان نہ چھی نہٕ غلط۔ عرفانن نہ چھی نہٕ ٹوٹھ سوٗزمُت تور۔ عرفانن نہ چھُنہٕ محبت چانہِ غریٖبی سۭتۍ کوٚرمُت، چانہِ کُنہِ پراپرٹی سۭتۍ۔ بس فلک، یہِ چھِ حقیٖقت۔ ہتے عرفانہ، مہ وَن۔ اَمہِ چانہِ بدلہٕ سۭتۍ چھُ مےٚ زَرٕ زَرٕ گژھان۔ ژےٚ کیٛازِ تھوٚوُتھ یوٗت چھُپٲیِتھ فلکَس نِش؟ اَتھ کَتہِ دِتَن جواب؟ ژےٚ ما چھے پَے؟ مےٚ حظ چھُ گوٚمُت یَتھ سیٖنَس دَب أنٛدٕرۍ۔ بابہٕ کَس؟ چھَم نہٕ موج بابا ماجہِ۔ لالَس کیٛاہ وَنہٕ؟ بہٕ کٔمِس وَنہٕ پَنُن غم؟ فلک، چون ہے چھُم قسم، مےٚ نَے چھُپوو نہٕ ژےٚ نِش کِہیٖنۍ۔ یہِ ہاے کوٚر مےٚ سورُے اَمی موٗجوٗب۔ ژےٚ چھے پَتہٕ ہٕے، مےٚ تھی اوس ڈاکٹرن ووٚنمُت، لالس، تٔمِس گژھِ نہٕ ڈِپریشن گژھٕنۍ۔ اَمی موٗجوٗب ہاے سوٗنٛچُم۔ مےٚ دوٚپ، سانہِ دٔسۍ گژھِ نہٕ لالس ڈِپریشن گژھٕنۍ۔ تۄہہِ وٲتیو پریشٲنی، سۄ گٔے مےٚ پریشٲنی۔ تَمہِ پتہٕ روٗزُکھ ژٕ فلک۔ مےٚ ٲسی ژےٚ یہِ سیٖر سورُے ووٚنمُت، مگر مےٚ نَے ووٚنُے نہٕ ژےٚ اَمہِ موٗجوٗب۔ مےٚ دوٚپ، ژےٚ تہِ گژھی پریشٲنی، ژےٚ گٔیے پریشٲنی، سۄ گٔے عرفانس۔ یہِ چھِ حقیٖقت فلک۔ پتہٕ گوٚو فلک میون پیٚتٕر۔ میون پیٚتٕر کیٛازِ ٲسۍ ہنٛگہٕ منٛگہٕ کران؟ تَتھ حظ چھُ ریٖزن۔ سُہ چھُ یژھان اَتھ پراپرٹی پٮ۪ٹھ اَنَن بہٕ پَنٕنۍ لٔڑکی۔ سۄے گٔے ڈاکٹر صوبیا۔ یہِ چھےٚ سۄے صوبیا، یُس ژےٚ سُہ ویٖڈیو وٕچھُتھ۔ تَتھ ویٖڈیوَس منٛز تہِ چھُس بہٕ یی وَنان تٔمِس، فلکَس تہٕ مےٚ نِش روز دوٗر، سٲنِس رِشتَس منٛز مہٕ یہِ۔ مگر تَتٮ۪ن تہِ سَمجھُتَس بہٕ ژےٚ غلط۔ تَتٮ۪ن چھُس بہٕ تٔمِس یِہوٚے کَتھ وَنان۔ مگر فلک، یَتھ سیٖنَس پٮ۪ٹھَے اوسُم واریاہ بار۔ آزَے گوٚو مےٚ ہلکہٕ، تِکیٛازِ آزَے ووٚن مےٚ دِل کھوٗلِتھ یِم کَتھٕ۔ وۄنۍ گوٚو سوال، وۄنۍ ٲسی فلک ژےٚ ہٮ۪متھ کَرٕنۍ۔ ہتے عرفان، مےٚ حظ چھِ پَے ژےٚ کوٗتاہ ویٚترووُتھ یَتھ پنٛنِس دِلَس منٛز، مگر وۄنۍ حظ چھُ مسلہٕ اکھ۔ بہٕ حظ چھَس کھوژان أمِس چٲنِس پیٚترَس۔ ژےٚ نہ چھے نہٕ پَے ییٚلہِ سون گرٕ آو، أمِس کیُتھ رنٛگ گوٚو تہٕ یہِ کیٛاہ کیٛاہ اوس مےٚ وَنان۔ بس سُہ گوٚو حال فِلحال مےٚ سۭتۍ۔ ییٚلہِ أسۍ پگاہ خانٛدر کرو، سُہ کیٛاہ کرِ تَمہِ پتہٕ؟ اس لیے چھَسے ژےٚ بہٕ وَنان، یہِ گوٚو تہِ گوٚو، یہِ ہا گوٚو ییٚتی پٮ۪ٹھ ژھۄٹراوُن۔ فلک، کم چٲنۍ کتھ چھِ کران؟ ہتے، وۄنۍ چھُنہٕ دٮ۪ماغس منٛز سونٛچان ژٕ کرکھ یِم کتھ۔ سُہ کیٛاہ کرِ؟ ہتے فلک۔ بہٕ چھَسے کھوژان تٔمِس۔ ہتے فلک، عرفانن چھِ زندگی ژےٚ پتہٕ قۄربان کٔرمٕژ۔ ژٕ چھکھا یژھان بیٚیہِ عرفان گژھِ بیٚیہِ برباد گژھُن؟ ہتے، بہٕ نَے چھُس نہٕ تِتھٮ۪ن نفرن کھوژان۔ ییٚلہِ انسان تِمن نفرن کھوژ، تیٚلہِ نَے پوٚک نہٕ برونٛہہ۔ ژٕ چھکھا سونٛچان عرفان گژھِ برباد روزُن؟ تَلہ وَن، پانہٕ وَن۔ نہ، عرفان۔ تیٚلہِ کیٛازِ چھکھ پتہٕ ہٮ۪وان فلک؟ سُہ گرٕ ژٕ برباد کرُن۔ بس، تیٚلہِ مے وَن مےٚ یِم کتھ۔ انسانس ہا چھُ پٮ۪وان نامُمکِنس بناوُن مُمکِن۔ سُہ ہے گژھِ تیٚلہِ، ییٚلہِ مےٚ ژٕ ساتھ روزکھ۔ تیٚلے ہیٚکہِ سون رِشتہٕ گٔژھِتھ۔ ییٚلہِ وۄنۍ ژٕ کھوژکھ یِمنٕے قٕصن، تیٚلہِ نے گوٚو نہٕ سون رِشتہٕ۔ تیٚلے چھِ ژےٚ عرفانُن بُتھ مٔرِتھ وٕچھُن۔ یہِ چھےٚ حقیٖقت۔ کٕم کَتھ چھُو کران بیٚیہِ؟ بہٕ ہسا پوٚز وَنان فلک، مےٚ حظ چھُ ژےٚ سۭتۍ محبت کوٚرمُت۔ مےٚ نہ چھُنہٕ ژےٚ سۭتۍ کانٛہہ باپار کوٚرمُت۔ عرفان ہے ژَلہِ توف تہِ، مگر تیٚلہِ ییٚلہِ مےٚ ژٕ ساتھ دِکھ۔ ییٚلہِ نہٕ ژٕ ساتھ دِکھ، پَتہٕ ہِشی کَتھا۔ پَتہٕ میٛانہِ زِندگی ہِشی کَتھا۔ بہٕ مَرٕ، بہٕ کیٛاہ کَرٕ، پَتہٕ ہِشی کَتھا۔ مگر فلک، مےٚ نِش مہ ہےٚ پَتھ۔ عرفان ہیٚکہِ نہٕ پَتہٕ زیادَس ٹایمَس زِندٕ روٗزِتھ۔ عرفان ہیٚکہِ پنٛنِس پانَس کینٛہہ کٔرِتھ۔ پَتہٕ ہے گوٚو ٹوٹھ۔ سُہ گٔے میٛٲنۍ کٲم پَتھ پھیرناوُن۔ ییٚلہِ أسۍ دۄشوٕنی موٚٹھ روزِ نا، سُہ پھیرِ پانَے باز۔ بوز نا فلک، وۄنۍ بیٚہمے نہٕ بہٕ زیادٕ پرٛارنہٕ کینٛہہ۔ اَسہِ یوٗت پَتھ پَتھ دیُت، سُہ کوٚر لالَن تٲڑۍ سورُے۔ بوز وۄنۍ کَتھ، أسۍ ہے کَرو مِٹھٲے نِشٲنۍ اَکُے۔ بہٕ نَے بیٚہمے نہٕ پرٛارنہِ وۄنۍ کینٛہہ۔ ژےٚ چھِ کیٛاہ تام چیٖز تہِ ضوٚرَتھ، مےٚ چھِ تَمہِ ساتہٕ وعدٕ تہِ کوٚرمُت۔ تِم چیٖز تہِ اَنے بہٕ ژےٚ پانَے۔ ژٕ روٗزِ صُبحن ریڈی، أسۍ ہے کَرو وۄنۍ خانٛدر۔ وۄنۍ ییٚمِس برٛونٛہہ کِنۍ آسہِ یُن، یی نہِ، وۄنۍ ہے خۄش نہٕ عرفان۔ بوز عرفان، ٹھیٖک ہا چھُ یہِ ژٕ وَنان چھُکھ، بہٕ ہا کَرٕ بیٚیہِ اَکہِ لَٹہِ ژےٚ پٮ۪ٹھ بھروسہٕ، بہٕ ہا کَرٕ چانٮ۪ن کَتھَن پٮ۪ٹھ اعتبار، مگر دَگٲیی نہٕ کٔرۍزِ۔ عرفان کَرِ نہٕ زٕہٕنۍ دَگٲیی، عرفان کَرِ نہٕ زٕہٕنۍ دَگٲیی۔ بوز فلک، زیادٕ ٹایم نَے بیٚہمو نہٕ پرٛارنہِ۔ ییٚمِس یہِ کَرُن آسہِ، کٔرِنۍ تہِ، پَکہِ خۄدایَس حوالہٕ، روزِ خۄش، أسۍ ہے کَرو وۄنۍ خانٛدرٕے۔ ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ ہے بابا، تٔمِس پیٚتٕر، ژٕ کورِ ووٚنمُت۔ ژٕ کیٛاہ وَنان؟ ژٕ کیٛاہ وَنان؟ تیٚلہِ کِہیٖنۍ نہٕ، تیٚلہِ کِہیٖنۍ نہٕ۔ نہ، أمِس رِشتٕچ کَتھ کَر برابر۔ أمِس حظ چھِ عرفان صٲبَس کَرُن رِشتہٕ پانیارَس منٛز۔ اگر آپ بار دُبار رِشتٕچ کَتھ کَرو، ہِڑِ گوٚبرا کٔڑِتھ۔ واے خۄداے، یہِ غریٖب اوٚنتھن ژےٚ یِموٕے پامو خٲطرٕ یَتھ دُنیاہَس۔ یِتھ کٔنۍ چھِ أمِس غریٖبَس أکِس بِچٲرِس پٮ۪وان یِم پام رَٹنہِ۔ وٕچھ ژٕ، أمۍ کِتھ کٔنۍ روٚٹُس بہٕ اَتھ سڑکہِ پٮ۪ٹھ أمۍ غلام حسنہٕ۔ میانہِ خۄداے، مانُن اکھ غریٖب یِمو پامو خٲطرٕ یَتھ دُنیاہَس۔ اَمہِ کھۄتہٕ چھُ بہتر أمِس غریٖبَس سُلہِ گنٛڈِ دُنیا منٛز نقل کَرُن۔ واے میانہِ خۄداے، مہ تھاوُن اکھ غریٖب یِمن پامن ہٕنٛدِ خٲطرٕ۔ کرکھ نا پنٕنۍ یٲری میانہِ خۄداے أکِس غریٖبس کورِ مٲلِس۔ میانہِ خۄدایا، پرٛٮ۪تھ کٲنٛسہِ کورِ مٲلِس، خاص کٔرِتھ أمِس غریٖبس، کرکھ نا پننہِ رحمتٕچ نظر۔ کیازِ یہِ غریٖب چھُ بے ستھ آسان، أمِس چھُنہٕ ژےٚ سِوا کٕہٕنۍ۔ میانہِ خۄدایہِ، مدد ہاتن کٲنٛسہِ اتھٕ دارنس، کیازِ یہِ غریٖب چھُے آسان بے لوٗس، أمِس چھُنہٕ کانٛہہ سہارٕ آسان ژےٚ بغٲر۔ کرکھ نا پننہِ رحمتٕچ نظر، ولکھ نا پننہِ رحمتہٕ سۭتۍ میانہِ خۄداے۔ یہِ غریٖب بِچارٕ، یہِ چھُے آسان پھُٹمُت، کرکھ نا أمِس پنٕنۍ رحمتٕچ نظر میانہِ خۄداے۔ أمِس چھُنہٕ ژےٚ سِوا کٕہٕنۍ۔ مگر وۄنۍ روٗدُم اکھ آرزو دِلس، یہِ ژلٮ۪م نہٕ عمرِ۔ أمۍ عرفانن ووٚن نہٕ مےٚ نِش، مےٚ تہِ چھُ پٔتۍ کِنۍ کانٛہہ۔ ہتا عرفانہ، اگر ہا خۄداین یوٚژھ، ژےٚ تہِ نہ گژھِ نہٕ دِلُک آرزو پوٗرٕ زانٛہہ تہِ گژھُن۔ انشاءاللہ، اگر اوسُس تس خۄداے سُنٛد بنٛدٕ، ژےٚ تہِ نہ دِمے نہٕ یہِ دِلُک آرزو پوٗرٕ گژھنہٕ زانٛہہ۔ پرواے نہ چھُنہٕ کینٛہہ، کیازِ غریٖبس أکِس سۭتۍ اگر نہٕ یِم بٔڑۍ مٔہنی چھِ کینٛہہ، تہٕ خۄداے ہا چھُ أکِس غریٖبس۔ ہتا عرفانہ، اگر ژےٚ یی اوسُے کرناوُن، مےٚ ؤنۍ زِ ہے برونٛٹھٕے، بہٕ نہ دیٛاناوٕ نہٕ یتھ غریٖبی پننہِ پامہٕ کینٛہہ۔ کیازِ یہِ غلام حسن دِیہِ ہے مےٚ وقتہٕ وقتہٕ پامہٕ، یہِ دِیہِ ہے مےٚ تانہٕ۔ بہٕ اوسُس غریٖبٕے، مگر لتہٕ مۄنٛجہِ کرناوہا نہٕ پنُن پان کینٛہہ۔ آز چھَس بہٕ سٮ۪ٹھاہ خۄش۔ وٕچھ، کِتھ پٲٹھۍ ؤنۍ مےٚ أمۍ عرفانن سٲرٕے سچٲیی۔ بٕے ٲسٕن سمجھان یہِ غلط۔ بیٚیہِ وٕچھ، کوٗتاہ چھُن ویترومُت یَتھ پننِس دِلس منٛز۔ ایٚکسپلینٕے ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ ہاے خۄداے، بہٕ کۭژاہ خۄش چھَس آز۔ بہٕ ہٮ۪کہٕ نہٕ ایٚکسپلینٕے کٔرِتھ۔ ہو، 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 آز چھَنہٕ شٲدۍ ساحرے۔ ہا، ہا۔ اوہ، اوہ۔ ہتا لالا، کٔژِ لٹہِ ووٚن مےٚ یہِ تمبکھ مہ آس نہٕ چٮ۪وان؟ تٔے دُہہِ بنگار چھٔمۍ تُلمُت، کیٛاہ گوم، کیٛاہ گوم؟ یہِ نا بہٕ گوٚو لالہٕ تموکھ چیوٚن۔ حدا چھِ آسان کُنہِ چیٖزس تہِ۔ ہتا چمبلا، بہٕ چانووُس۔ بیٚیہِ چھا وَنان، دُہہِ بنگال چھِ یہِ تُل۔ ہتا لالا، ژٕ کَمہٕ کَتھٕ کران یِم؟ ژٕ نَے زانٛہہ اوسُکھ یِم کَتھٕ کران۔ بیٚیہِ وَن تہٕ مےٚ، ژٕ کٔمِس چانووُکھ یہِ تموکھ؟ بہٕ چانووُس تۄہہِ۔ اگر عرفان پیٚتر یور اوس آمُت، ژےٚ کیٛازِ تھوٚوُتھ مےٚ نِش ژوٗرِ؟ بیٚیہِ چھَم دَپان، تموکھ چٮ۪وان چھُکھ، دُہ چھُکھ تُلان۔ ہے، تُلہٕ نے دُہ، مےٚ چھُ نار وٲنٛجِتھ اَژان۔ ہتا لالا، ژےٚ کَمہِ ووٚنُے عرفان پیٚتر اوس یور آمُت؟ ژٕ کَمہٕ کَتھٕ وَنان مےٚ؟ ہاں؟ یہِ کَمہِ ووٚنُے ژےٚ؟ ہتا ژٕ چھَم بہٕ وَنان، میون مول چھُ زیرا، یہِ چھُ چورٕے۔ ہتا چور نے چھُس نہٕ۔ تٔمۍ روٚٹُس نیٚبرٕ کنہِ، تٔمۍ سٕنٛدۍ پیٚترن۔ تانہٕ دِژنم، پامہٕ دِژنم۔ تٔمۍ کیٛاہ تھوٚو مےٚ بقایا؟ بیٚیہِ چھَم دَپان، ژےٚ کٔمۍ ووٚنُے؟ مگر یہِ کرنووُتھ مےٚ ژےٚ سورُے، ییٚمۍ نہٕ مےٚ تَنہٕ پٮ۪ٹھ ووٚن۔ بیٚیہِ چھَم دَپان، ژےٚ کٔمۍ ووٚنُے؟ غنی ہے چورٕے تہٕ چھُ کوٗتاہ چور۔